راتھ ٲس أکۍ بٲے کٔرمٕژ کمنٹ کہِ کینٛہہ نوٚو پہمتھ ریسپی ہاو، تہٕ آز چھِ تۄہہِ خٲطرٕ اوٚنمُت مےٚ دہی کے شعلے نٔو ریسپی، یُس دہلی ہٕنٛز سٹریٹ فوڈس منٛز واریاہ زیادٕ مشہوٗر چھِ، بیٚیہِ چھِ یہِ واریاہ مزٕدار تہِ آسان۔ یَتھ خٲطرٕ کیٛاہ چھُ کَرُن اَسہِ؟ کیپسِکم ترٛٮ۪ن قٕسمَن ہٕنٛدۍ اَنٕنۍ، تِم کَرٕنۍ فاین چاپ، بیٚیہِ گنٛڈٕ سُہ تہِ کَرُن فاین چاپ۔ تِم ترٛاوو أکِس باولَس منٛز تہٕ یَتھ منٛز ترٛاوو نوٗن۔ پَتہٕ کَرو یہِ مِکس حظ اَصٕل پٲٹھۍ تہٕ پَتہٕ چھُ تھاوُن یہِ 10 مِنٹَن ریسٹَس پٮ۪ٹھ، تاکہِ اَمیُک آب گژھِ سورُے نیرُن۔ تہٕ وٕنہِ کَرو کٲم، 10 مِنٹ یُتھُے گژھن تہٕ یَتھ دِمو چِڑ حظ اَصٕل پٲٹھۍ، تاکہِ آب گژھِ سورُے نٮ۪بَر نیرُن۔ ییٚکیٛاہ یوٗت آب درٛاو یَتھ نٮ۪بَر، تُہۍ ہیٚکِو وٕچھِتھ تہِ۔ تَمہِ پَتہٕ ترٛاوو ہِنٛگ کٔڑ 1.5 چمچ حظ، تہٕ تَمہِ پَتہٕ ترٛاوو یَتھ چیٖز، اموٗل چیٖز، تُہۍ ہیٚکِو یَتَتھ پٔنیٖر تہِ ترٛٲوِتھ، بیٚیہِ ترٛاوو چاپ گرٛیٖن چِلی، بیٚیہِ ترٛاوو نوٗن حظ، تہٕ بیٚیہِ ترٛاوو کھنٛڈ پیٖسِتھ حظ، بیٚیہِ ترٛاوو اِلاچی پوڈَر حظ۔ تہٕ وۄنۍ کَرو یہِ پانہٕ ؤنۍ مِکس اَصٕل پٲٹھۍ حظ۔ تَمہِ پَتہٕ اَنو برٛٮ۪ڈ ژور پیٖس، وایِٹ برٛٮ۪ڈ، تہٕ یِمَن ژَٹو گۄڈٕ سایڈ، اَصٕل پٲٹھۍ سایڈ ژٔٹِتھ حظ۔ تہٕ تَمہِ پَتہٕ اَنو موم جام لِفاف اَکھ، ییٚکیٛاہ یُتھ لِفاف چھُ اَسہِ اَنُن، تہٕ لِفاف چھُ یَتھ منٛز واریاہ ضروٗری۔ تہٕ تَمہِ پَتہٕ برٛٮ۪ڈ تھاوو لِفافَس پٮ۪ٹھ تہٕ تِمَن ترٛاوو آب تھوڑا، اَتھٕ سۭتۍ دَباوو، پرٛٮ۪س کَرو، تہٕ تَمہِ پَتہٕ ترٛاوو مِکسچَر یَتھ پٮ۪ٹھ، برٛٮ۪ڈَس پٮ۪ٹھ حظ۔ یُس مِکسچَر اَسہِ بَنوو، تہٕ اَتھ پٮ۪ٹھ جوڑٕنۍ چھِ برٛٮ۪ڈ دۄنوَے تہٕ لِفافَس منٛز کَرُن یہِ رول، اَتھ پٮ۪ٹھ دَبٲیِتھ حظ اَصٕل پٲٹھۍ ٹایِٹ، تاکہِ یہِ گژھِ بیلَن شیپ بَنُن یَتھ۔ تہٕ گوٚو اَکھ شول سون ریڈی۔ تہٕ یِتھَے پٲٹھۍ بَناوو بیٛاکھ شول تہِ اَسہِ، تھاوو برٛٮ۪ڈ پیٖس زٕ، پَتہٕ ترٛاوو منٛز مِکسچَر تہٕ پَتہٕ کَرو لِفافَس منٛز رول حظ۔ تہٕ گٔے سٲنۍ دۄنوَے شول ریڈی ییٚتَتھ۔ تہٕ وۄنۍ اَنو گرما گرم تیٖل حظ، تہٕ تیٖلَس منٛز چھِ گرما گرم تیٖلَس منٛز فرٛاے کَرُن۔ تیٖل گژھِ اَصٕل گرم آسُن سون، ہاے فلیمَس پٮ۪ٹھ کَرُن یہِ فرٛاے۔ تہٕ یُتھُے گولڈَن کَلَر یی تہٕ کَڑو یہِ نٮ۪بَر۔ تہٕ گٔے سٲنۍ دہی کے شعلے ریڈی۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ضروٗر ٹرٛاے، بیٚیہِ کٔرۍزیو باقیَن تہِ شِیر، تاکہِ تِم تہِ ہٮ۪کَن یہِ ریسپی بَنٲوِتھ۔ بیٚیہِ کٔرۍزیو سون پیج فالو، بیٚیہِ کٔرۍزیو سون چَنَل تہِ سَبسکرایب۔ بیٚیہِ ؤنۍزیو تُہۍ کَتہِ پٮ۪ٹھ چھِو وٕچھان یہِ میٛٲنۍ ویٖڈیو، بیٚیہِ فیٖڈبیک ؤنۍزیو پَنُن ضروٗر۔ باقٕے اللہ حافظ۔